پیارے بچو، جماعت چھِ پٲنٛژِم، کِتاب چھِ سٲنۍ کٲشِر گوٚبریو۔ سبق چھُ سون شاہِ درٛا شریٖف۔ یُس یہِ یَوٕ پَریٛاو اَسہِ اوٚڑ سبق، اَتھ چھُ اوٚڑ بقایات روٗدمُت، اَڈلیُک روٗدمُت۔ یہِ چھُ بیٛاکھ پیراگرٛاف اَمیُک۔ اَسہِ پَریٛاو اوترٕ ییٚلہِ واژاو یہِ پونٛس چھُ واژاو کُس، یہِ غلام شاہ بادشاہ۔ پَتہٕ اَتہِ اوس بادشاہ، اَتہِ اوس اَکھ بادشاہ اَمہِ ریاستُک، تٔمِس اوس ناو رُستُم خان۔ أمۍ کٔر أمِس سٮ۪ٹھاہ خدمت۔ اَمہِ برٛونٛہہ کُن پَرو أسۍ۔ استقبال کٔرِتھ کیٛاہ کوٚر، برٛونٛہہ کُن وٕچھو کیٛاہ پوٚر اَسہِ، کیٛاہ پَرو أسۍ۔ بابا غلام شاہ بادشاہ پھیٖرۍ اَمہِ علاقہٕ چٮ۪ن مُختٔلِف جایَن۔ یہِ بُزرگ پھیوٗر یِمَن واریاہَن جایَن اَپٲرۍ۔ ٲخٕر وٲتۍ رتن پور بالَس پٮ۪ٹھ۔ اَتہِ چھِ اَکھ جاے، تَتھ ناو رتن پور، تَتھ بالَس پٮ۪ٹھ ووت۔ بالہٕ دامنَس پٮ۪ٹھ کوٚرُکھ ہنا سوٚتھٕر جایہِ قیام۔ بالہٕ تھٔدِس پٮ۪ٹھ کوٚر اَتہِ سوٚتھٕر جاے، سوٚتھٕر جاے گٔے پلیٖن جاے۔ ہے، تھوڑا سوٚتھٕر ہِش، معموٗلی وَسُن ہیوٗ۔ اَتہِ کوٚرُن قیام، قیام گوٚو ٹھہراو۔ یہِ جاے چھِ راجویٖر سرایہِ پٮ۪ٹھٕ 34 کِلوٗمیٖٹر تہٕ تھانہ منڈی پٮ۪ٹھٕ 50 کِلوٗمیٖٹر۔ وَنان یہِ جاے چھِ راجویٖرِ پٮ۪ٹھٕ 34 کِلوٗمیٖٹر تہٕ تھانہ منڈی چھِ بیٛاکھ جاے، تَتہِ پٮ۪ٹھ چھِ 50 کِلوٗمیٖٹر۔ أنٛدۍ پٔکۍ چھُس گٔنۍ جنگل اَتھ جایہِ۔ دٔچھِنۍ کھووُر چھِس کۄلہٕ تہٕ آرٕ۔ یورٕ تہِ کۄلہٕ وَسان، یورٕ تہِ وَسان کۄلہٕ، آرٕ وَسان، آرٕ تہِ گٔے کۄلَے، لۄکچہِ نالہِ ہِش آسان۔ اَتہِ چھِ پرٛٮ۪تھ طرفہٕ جاناوارَن ہُنٛد بولہٕ بوش کَنَن گژھان اَتھ اَمہِ جایہِ۔ أتھۍ جایہِ چھِ وٕنہِ شاہِ درٛا شریٖف وَنان۔ أتھۍ جایہِ چھِ وَنان شاہِ درٛا۔ کَتھ جایہِ گوٚبریو؟ یَتھ جایہِ أمۍ دَمہٕ دیُت اَتھ سٕتَل جاے، یُس زَن تھوڑا سوٚتھٕر جاے، اَتھ جایہِ ییٚلہِ دَم دیُت اَتھ کوہَس دامنَس پٮ۪ٹھٕ، یُس زَن راجویٖر پٮ۪ٹھ 34 کِلوٗمیٖٹر تہٕ تھانہ منڈی پٮ۪ٹھ چھِ 50 کِلوٗمیٖٹر۔ أتھۍ گٔنِس جنٛگلَس منٛز دیُت أمۍ دَم، اَتہِ بیوٗٹھ یہِ۔ أتھۍ جایہِ چھِ وَنان شاہِ درٛا شریٖف۔ سید غلام شاہ بادشاہ ٲسۍ اِنسان دوست تہٕ صاحبِ کرامات روحٲنی بُزرگ تہِ۔ سٲرسٕے وٲنٛسہِ روٗدۍ تِم غریٖبَن تہٕ لاچار۔